دک زد چسیا رسول الله بدر بیمز چسیا رسول الله ناو چم نخن ورکا دیر چم نکن جائے کن جائے چم چپن جائے چپن جائے دیم حض یا رسول اللہ چار کروم حض بہت آئیس کور زنیت بہت آئیس ہمشیر زنیت تہندس خدمت اندر کر حض میون چار یا رسول اللہ رسول اللہ صلی اللہ علیہ وسلم دپک یہ دک دد یہ تاون بہ قریب پانس اللہ اکبر لگا ست شفقت تو محبت لگا ست اخلاق مبارکہ ام سن دور کر برداشت محمد رسول اللہ امس تھائی مسجد نبوی یس مزے کم گڑت جناب محمد رسول اللہ قربتن وصول متنال پتہ اس بانہ ماجن پتہ اس تہ شر رچن مے اس نگاہ داشت مز مے اس پرورش اندر یہ اک بچی اک امس بچی اس بہ کھاون چاون سران کر امس وس بہ نظر گزر تھاون امس بچی اس ہار لگت اک دو کور مے امس سران چونکہ سران کرنے وز کڑ ام پلو نبر ہار تہ کوڑ نبر ام تھو یہ نزدیک ات اس تھوڑا وزل نشان تہ ات ہارس ات اس کی چیز تم تہ لگت یم وزل رنگس اندر اس اپر آئی گانٹ امن سمجھ یہ شاید ماز پھل ام نو یہ پانس ست یہ ہار یم سات یہ ہار رو امس شہزاد امس امیر زاد کور یمو دپ ہے یہ نیو یم یم لونڈی چونکہ غریبس لاڑ ات کیا کرو غریبس دکہ دپن مے دپ مکھے نہ سا ہے غریب چھس بہ مگر ژور چھس نہ غریب چھس بہ مگر دوکھ عزت چھس نہ خیانت کرن واجن چھس نہ مگر یم کت سا مانے یمو منز وت اکھا دو بیگ امس کرو تلاشی کرکھے مے تلاشی ات دراو نہ ہار مگر یمن آو نہ پچھے یمو دو ون کڑی ہونی برہنا امس کڑی ساری پلو نبر مے کڑک پلو نبر پوشید مقامس تام کرکھ مے تلاشی پوشید مقامس تام مگر یتھے پلو کڑک مے نبر بس مے آئی اش ددرائے مے دوپ پروردگارا ون کر حس بہ بے پرد ون کر پن چار ون کر پنن یت تہ گئی واریہ بے پرد عرش والے یت پھر امس پوڑی کور چار کر حض یت امتس تہ چار آمین یا رب العالمین دپن مے چھ رشتہ ون جوڑنے برابر ون تج مے اچھی یوت تھود ون کور مے آلو یوت ون اسس نہ بہ ایمان سیت مشرف کی مگر گوم دلس اندر دپن پود کرن وول چھ ذات پاک حضرت اللہ ون کور مے صرف تعلق استوار کرنچ صحیح یوت کوشش یوت یہ گٹ چھوس واپس پروردگار ام ترو بری مجلس اندر یہ ہار پنہ توتہ مز نبر یہ ہار یل نبر درو ام سند توتہ مز یل اتس ووت یمو ون ہے معافی ہے غلطی گئی ہے تہمت لگاوی ہے الزام لگاوی ون کر معاف دمت بس غریب چھس بہ مگر ون شوب نمیون یت بہن تہ کروس بہ بے پرد تہ کروس بہ بس پراڑ گھس یو تقدیر نیم یو تقدیر قافلہ اکھ آو بہ درائس ات قافلس ست مگر یم باسے مے با اخلاق با ادب امس اکس صاحب سن ناو ہن بڑ رت پٹ امس صاحبس اس ناو محمد صلی اللہ علیہ پروردگار است کرنا زیارت محمد رسول اللہ صلی اللہ علیہ وسلم ات پٹ یہ لونڈی رلوت استر اللہ با محمد رسول اللہ صلی اللہ علیہ وسلم درائیس ونیم پنین داستان دک زد چھس یا رسول اللہ پتر پیمز چھس یا رسول اللہ ناو چھم نکن ورکا دیر چھم نکن جائے کن جائے چھم چھپن جائے چھپن جائے دیم حض یا رسول اللہ چار کروم حض بہت آئیس کور زنیت بہت آئیس ہمشیر زنیت تہندس خدمت اندر کر حض میون چار یا رسول اللہ رسول اللہ صلی اللہ علیہ وسلم دپک یہ دک دد یہ تاون بہ قریب پانس اللہ اکبر لگا ست شفقت تو محبت لگا ست اخلاق مبارکہ ام سن دور کر برداشت محمد رسول اللہ
أمس تاي مزيد النبوي اسم مزيكو مقايدت جناب محمد رسول الله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن عزيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وزهاب همومنا وغمومنا. اللهم استر عوراتنا وآمر عوراتنا. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين وذلل الشرك والمشركين وذلل اليهود والنصارى والهنود في كل مقام. اللهم إنا نعوذ بك من التعون والوباء والبلاء. اللهم إنا نعوذ بك من التعون والوباء والبلاء. اللهم إنا نعوذ بك من البرص والجنون والجزام ومن سيء الأسقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دور رك داغرود سين انسانين سنتن چانين وندرها پان دور رک داغرود سینن سانن سنتن چانن وندرها پان. توب کر بدعتن رسمن پرانن سنتن چانن وندها پان. توب کر بدعتن رسمن پرانن سنتن چانن وندها پان. بوزم یم سنت مانن سردار عالم ماہی تابان. بوزم یمیت سنت مانن سردار عالم ماہی تابان. تمنی پانس نختتین سنتن چانن وندها پان. تمنی پانس نختتین سنتن چانن وندها پان. اولیاء
son tukzanın can kurtim uy pan kurban arman tühündüy rudnund banin son tan canin vandı hapan arman tühündüy rudnund banin santan chanin vandu hapan anwara uchka zotsan kranin farztay sunnat chum iman anwara uchka zotsan kranin farzday sunnat chum iman insha allah insha allah jannat sanin suntun chanin vandha Hamdü sana, tarif-i tahmid, şükrü sifas. Allah subhanahu ve ta'ala sindi zati akdesiz hak. Beşumar durudu salam, durudu rahmet. Bar zati mukaddesi Muhammedur Resulullah sallallahu aleyhi ve sellem. Allah ta'ala sindi fazlu karma sütçi musalman. Allah ta'ala sindi ehsanı süt, tiyasını sütçi musalman. تمیریتمز پنن لہدات و لمحات گدارن یسرت ہر لحاظ سانی خطر فضیلت سویت برکت سویت رحمت سویت مغفرت سویت مالا مال یت جماعت استکرن پنیس مغفرت سندر جائے پنیس رحمت سندر جائے پنیس برکت سندر جائے پنیس درگدر سندر جائے آمین یا رب العالمین اقاس رحمت یمن لمحات و لحظاتن اندر آسن گیراو کرت سرسی معاشرس سرنی مسلمانن بلا لحاد مسلک جماعت اللہ تعالی ماہ رمضان ینوی دے مسلمانن ہن خطر رحمت اک درواد کھولن جنت اک درواد کھولن آسمان ہن درواد کھولن برکت اک درواد کھولن کھولن عظیم جماعت خطر تے پروردگار دین سانی ورگن سے نائی تی تار پروردگار آمین یا رب العالمین گرچ سون ایمان تعلان اللہ تعالی سنز رحمت چھ ہمیشہ آسن آلو کرن پنین بندن نہ صرف ماہ رمضان سندر نہ صرف ماہ شعبان سندر نہ صرف ماہ شوال سندر بلکہ ہر لحظہ تا ہر آن نہ صرف تمن یم نیکو کار نہ صرف تم یم فرما بردار و وفادار بلکہ یم اسی کمزور تو نوتوان تمن تش بار بار آلو کرن پروردگار قل یا عبادی الذین اسرفوا علی انفسهم لا تقنطوا من رحمت اللہ اعلان کر حد یا رسول اللہ صلی اللہ علیہ وسلم ایمانو تمو بندو یمو زیادتی شو کرمز پنن نفوسن پٹھ پنن پانن پٹھ پنن ذاتن پٹھ تمن تشو رب کرن آلو لا تکنتو من رحمت اللہ قطعا گدون نا امید اللہ بدرگ برتر سندی رحمت نش کیا دی رب فرماون ان اللہ یغفر الذنوب جمیعا انہ هو الغفور الرحیم معاف کرن واجن سگے ذات ذل جلال حضرت اللہ جل شانہ یمو زیادتی شو کرمز گناہ سیت دور اختیار کرن سیت شرک و بدت کرن سیت بے حیائی تو بد اخلاقی ہن کردار جاری تھاون سیت تمن سارنی چھ رب کرن آلو ان اللہ یغفر الذنوب جمیعا بے شک شو اللہ تعالی تمام گنہن مغفرت کرنک واد کرن کیا دی انہو هو الغفور الرحیم اللہ تعالی ہوئی چھو
مغفرت کرن وول تو رحم کرن وول، نہ صرف ماہر رمضانس مند یوت بلکہ اعلان کور شش بوزنائی مسلم کتاب التوبہ کے حوال محمد رسول اللہ صلی اللہ علیہ وسلم ہن ان اللہ عد و جل یبسط یده باللیل، مسلمانو اللہ تعالی چھو پنن دست مبارک پھہلائت کت اندر رات اندر کمی خاطر لیتوب مسیء النہار، یمن دہل غلط گھن تمن چھ رات کت کرن آلو ولیو مین دست مبارک چھو پھہلت ولیو مین مغفرت چھو کرن آلو ولیو مین رحمت چھو کرن آلو ولیو مین جاہ و جلال چھو پکارن دہس غلط کرن والو راتس منگیو رب سن دربار استغفر اللہ استغفر اللہ استغفر اللہ رب اغفر لی وتب علی انک انت التواب الرحیم، رب چھو وعد کرن اگر دہس چھو غلط گومت اگر رات کت میلو توفیق کھڑا گھنک وضو کرنک نماز پرنک دہلی ہندن گنہن کرو روتل مغفرت پروردگار کرکھنا سان گنہن تہ مغفرت آمین یا رب العالمین ویبسط یده بالنہار، نہ صرف روتلے یوت دہلی تاون پن دست مبارک یل پروردگار لیتوب مسیء اللیل، یم رات کت غلط کرن تمن چھ دہل آلو کرن پروردگار جمعہ چھا برسوار چھا بدوار چھا بموار چھا ظہر چھا عصر چھا یا فجر چھا ولیو ییو میانس دربارس اندر منگیو معافی دہلی ہند دہلی تشو معاف کرن وول ذات ذل جلال حضرت اللہ جل شانہ، یہ رودن صرف کن ترہن یا ترہن دہن آلو، یہ رودن صرف وریس یہ آلو، یہ رودن صرف پنچہن یا شیٹھن ورین آلو حتی تتلو الشمس من مغربها، یہ آلو روز توتام جاری راتس گناہ کرن والو دہل کرو اللہ تعالی سن دربار معافی طلب دہل کرو معاف پروردگار دہل گناہ کرن والو رات کت میلو توفیق رات کت کرو مغفرت پروردگار، یہ آلو چھون دنیا چورن دہن حتی تتلو الشمس من مغربها، یوتام آفتاب کھسی مشرق بجائے مغرب کن توتام چھتاون توبک درواز یل پروردگار مغفرتک درواز یل پروردگار، پروردگار یت سرسی جماعتس کر مغفرت، ونن والس کر مغفرت، بودن والن کر مغفرت، سانن والدینن کر مغفرت، سانن گبرن کر مغفرت، سانن احباب و اقاربن کر مغفرت آمین، یل تو استغفار چھو کرن یل تو معافی ہند طلب غار چھو بنن رب چھو فرماون بشس نہ معافی یوت کرن، یل تو استغفر اللہ چھو پڑن یل تو توب چھو کرن یل تو واپس چھو یون یل تو توبہ نصوحا چھو کرن بشس نہ صرف معافی یوت کرن تیلی یبدل اللہ سیئاتہم حسنات، گبرو عزیزو بزرگو تاجرو یم چھو تہ تم موج چھا کوڑ چھا ہمشیر چھا رب فرماون مین رحمت مغفرت چھن صرف معافی یوت کرن بلکہ بشس تیوت مہربان پنس بندس یبدل اللہ سیئاتہم حسنات، یم ام توب برہ چھ آسن گناہ کرمی تم چھس توب کی برکت تبدیل کرن پروردگار نیکین اندر، اللہ اکبر نیکین اندر چھس تبدیل کرن ذات ذل جلال حضرت اللہ، یل یوت مہربان پروردگار تیل پزن مسلمانس نا امید گژھن یہ بے عام گناہس واد رب فرماون سورہ فرقان کے حوال والذین لا یدعون مع اللہ الہا آخر ولیبوانہو مین کمچ مین چھتیم والذین لا یدعون مع اللہ الہا آخر مین چھتیم یمن اللہ تعالی حز بغیر بے کنش ناد لائن، یہ جماعت چھے امچی دعوے دار اشو غلط گومت چون درینے واریا غلط گومت مگر یت جمال شی اعتقاد چا بغور چون سون غلط معاف کرن وول چا بغور چون سون قدم ٹریکس پٹھ انن وول چا بغور چون سنس یت وجود صاف پاک کرن وول کہن، رب فرماون مین گئی تم والذین لا یدعون مع اللہ الہا آخر مین گئی تم یمن مے بغور بے کنش ناد لائن، تمن لکٹ مسل چھایا بوڑ مسل چھا تمن ذاتک مسل چھا یا عیالک مسل چھا تمن اجتماعی مسائل چھا یا انفرادی مسائل چھا تم چھن مے بغیر بے کنس نال لائن، گوڈنچ خصلت ولا یقتلون النفس التی الا حرم اللہ
علیہ بالحق دویم خصلت چی تہن ولا یقتلون النفس التي الا حرم الله علیہ بالحق دویم خصلت چی تمن تم چھن قتل انسان کرن ناحق تم چھن کانس نفسس کرن ناحق قتل تم چھن کانس ظلم شکار کرن یوتے اوت نکے رب فرماون ولا یذنون بیش تم بدکاری کرن وَمَنْ يَفْعَلْ ذَلِكَ يَلْقَ أَصَامًا یم شرک کر یم قتل کر یم دناہ کر وبال چھس پانسی گناہ چھس پانسی ودر چھس پانسی امیک سزا پانسی مگر رب فرماون یضاعف له العذاب یوم القیامۃ ویخلد فیہ مہانا اگر توب بغیر گزرو اگر شرک اوس اگر بدعت اوس اگر قتل ناحق اوس اگر بد اخلاقی اوس اگر زنا اوس اگر بدکاری اوس یضاعف له العذاب یوم القیامه امس کر دگن عذاب قیامت دو پروردگار رب یت جماعتس نجات سانن والدین نجات سانن اولادن نجات ونن ولس تو بودن ولس دی عذاب نش نجات ویخلد فیہ مہانا یہ روز ات عذاب سندر ہمیش رسوئی اندر ذلتس اندر قصپہی اندر مگر یتن بڑن گناہگارن تش آلو کرم رب الا من تاب وآمن وعمل عملا صالحا فاولئک یبدل اللہ سیئاتهم حسنات وکان اللہ غفورا رحیما اللہ اکبر اللہ اکبر یہ آیت کریمہ پڑھ جو یوڑ گسیت میانو عزیزو میانو گبرو میانو ماجو میانو کوڑو میانو بزرگو میانو علماء میانو طالب علمو رب فرماون الا یم شرک تہ آس کورمت یم قتل ناحق تہ آس کورمت یم بدکاری تہ آس کرمس اللہ اکبر اللہ اکبر الا من تاب مگر یم یمو منز توب کر وآمن بیون ایمان یعنی وفادار بنو عملی طور وعمل عملا صالحا ایمان تو توب کرن پت کرن اعمال صالحات ام پت رود نہ صرف زبانی او توب کرن ام پت ہون عملی طور بنوس وفادار وفاشار 1442 ہجری ہن ماہ رمضان المبارک امس پنن گناہ پیون یاد امس پن عیب پیون یاد امس پن کمزوری پیون یاد یہ آلو کرن دمن چھس ازکس ماہ رمضانس اندر چھسی وعدہ کرن ژے سی آز میون توب توبے نسوہا آز میون توب پتم توب بوسس توب کرن پتوسس بیس سی عمل دہراون آز چھسی بہ وعدہ کرن چون دری اگر ات گناہس نزدیک گچ ات غلطی نزدیک گس رب فرماون یل توب کرن ایمان ہنن عمل صالح کرن فاولائک یبدل اللہ سیئاتهم حسنات رب چھس فرماون یہی گئی تمن خوش بختن ہن جماعت یمن اللہ تعالی چھ سیئات بدلاون حسنات اندر گناہ بدلاون نیکین اندر ذات ذل جلال حضرت اللہ رب فرمان وکان اللہ غفور الرحیم بے شی تہند اللہ تعالی مغفرت کرن وول رحم کرن وول مغفرت تو رحم سمجھو تہو یہ بوزمت مگر آج ماہ رمضان تھی سمجھو اگر یہ تھی سمجھی اللہ تعالیٰ کر اس کامیاب کامران مغفرت گو گناہن پرد تراون رب رحم گو ام پت چھس انعامات و احسانات ست نوازن مثال ست سمجھاؤ شخصا خوجہ یہ سرمایہ دار امس دولت امس مال امس جائیداد ثور آو ام لوگن سن مال لوٹ نیون ام روٹ یہ ثور رنگے ہاتھو ام خوجن ام پت کرنس تف دس بہ دمے سزا ٹھے کیاز کرو ثور یہ یور کر ظارفار ریشوس تف کر غلط گوم بدبختی ولوم نال رودم نا خیال غربت اسم لاچاری اسم بے بسی اسم غلط وات کرم اختیار معاف کرم آئند کرن ثور خوجہ آر ام سند خوجہ امس دپان گس کورمے معاف یل پن حالت چھس کر بیان دپان چھس پتھر پیومن چھس دپان چھس عیال بار چھس دپان چھس زینن چھم کم مینن چھم کم اوے گوس مجبور ثور کرن خاطر تہ سمجھو غفور تو رحیم اس یہ خوجہ یہ امس دپان گس کورمے معاف مگر یور یہ معافی یوت کورمے نا یہ گو یہ روپیہ لچھ یم گئی رۄپیس زٕ لچھ یم گئی رۄپیس ژور لچھ
ژٕ چھُکھ شاید قسم پُرسی ہِنٛدۍ لمحات کَران بَسر، مُصیٖبتٕکۍ لمحات کَران بَسر. یِم گٔے یہِ رۄپیَس 10 لَچھ، رۄپیَس 4 لَچھ، یِمَن کٔرۍزِ کاربار شروٗع. اَکھ چھُس معاف کَران، بیٚیہِ چھُس دِوان کاربار تہِ شروٗع. یِہوٚے گوٚو غفور. اَکھ چھُس ترٛاوان عیبَن تہٕ گۄنہَن پَردٕ، بیٚیہِ چھُس توبہٕ کَرنہٕ سۭتۍ پَتہٕ پنٛنیو اعناماتو سۭتۍ نوازان، احساناتو سۭتۍ نوازان ذاتِ پاکہِ حضرتِ اللہ. اَوَے وَنوس أسۍ تہِ گدا سی صدا بوزُم کریٖما. پَرُس اوس دروازٕ بنٛد، یُس چھُ دروازٕ یَلہٕ. پروردِگار آز ترٛٲیزِ سانہِ خٲطرٕ پنٛنہِ مغفرتُک دروازٕ یَلہٕ، رحمتُک دروازٕ یَلہٕ، مغفرتُک دروازٕ یَلہٕ، برکتُک دروازٕ یَلہٕ، آزٲدی ہُنٛد دروازٕ یَلہٕ. آز کٔرۍزِ سارنٕے مُسلمانَن ہٕنٛزِ نایہِ وِرگٔمژِ نایہِ تارا تا. آز کٔرۍزِ بٮ۪مارَن شِفا. آز کٔرۍزِ قرضدارَن ہٕنٛدِس قرضَس نَکھوت. آز کٔرۍزِ عیال بارَن یٲری. آز کٔرۍزِ تمام بٮ۪مارَن شِفا، أنٛدرِمٮ۪ن مَردَن أنٛدری شِفا، نیٚبرِمٮ۪ن مَردَن نیٚبری شِفا. آسٕے صدا بودُم کریٖما، مُدا سوزُم خۄدا وَندے رحیٖما. کیٛازِ مےٚ چھٲنی برٛانٛت سٲیِل چھُس بَرَس تَل، بہٕ چھُس نہٕ کُنہِ جایہِ گژھان، مےٚ چھُنہٕ کٲنٛسہِ ہِنٛز وۄمید، مےٚ چھُنہٕ کٲنٛسہِ ہِنٛدِس دامنَس کٔرمٕژ تھپھ، مےٚ چھِ بَس چھٲنہِ ذاتِ اقدسَس سۭتۍ رِشتہٕ مضبوٗط تہٕ مُستحکم. مےٚ چھٲنی برٛانٛت سٲیِل چھُس بَرَس تَل، مگر دِتَم دا دِن دوا مُشکِل کَرُن، دِتُم دا دِن دوا مُشکِل کَرُم حل. کیٛازِ چھُم آلا مال دٔریا رحمتُک پوٗر. جُمعہ ماہِ رمضان گۄڈنیُک اشرا، چھُم آلا مال دٔریا رحمتُک پوٗر. ژٕ کَرُم اَز کَرَم مرحوٗم مغفوٗر. آمیٖن یا رب العالمیٖن. ماہِ رمضان چھُ اَمہِ کُے دعوے دار، مُسلمانَس گژھِ پَنُن تعلُق گژھُن مضبوٗط با حضرت رحمان. ماہِ رمضانُک لُبہِ لُباب چھُ یِہوے، یُس رِشتہٕ کَہَن رٮ۪تَن آسَن گوٚمُت کمزور، یُس رِشتہٕ کَہَن رٮ۪تَن آسَن گوٚمُت مُتٲثر، یہِ رِشتہٕ چھُ نَیہِ سَر اُستوار کَرُن، مُستحکم کَرُن، مضبوٗط کَرُن بندگی ہُنٛد با حضرت رحمان. یِمو یہِ رِشتہٕ کوٚر مضبوٗط، یِمو تعلُق جوٗڑ پنٛنِس رۄبَس سۭتۍ، تِمن دیُت پٔزۍ پٲٹھۍ تار رۄبہِ کایناتن. موج کَرَن بیان عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا، دَپان میون حُجرے مُبارک اوس مسجِدِ نبویَس کریٖم. بہٕ ٲسٕس مسجِدِ نبویِچ آواز تہِ بوزان پنٛنِس حُجرے مُبارکَس اَندَر. میون دَرواز اوس سۭتۍ مسجِدِ نبویَس، اَکھ خاتوٗنا ٲس یۄس مُقدَرَن ٲس واتنٲومٕژ مسجِدِ نبویَس تام، مسجِدِ نبویَس تام. ییٚلہِ وۄنۍ یہِ أتھۍ ٲس لَسان تہٕ بَسان، أمِس اوس خۭمہٕ آمُت اَتہِ لَگاونہٕ کٔمۍ سٕنٛدِ خٲطرٕ، اَکھ کُنجہِ اَکھ اوس مُقرر آمُت کَرنہٕ. یہِ ٲس سٲرٕے زِندگی کَران بَسر مسجِدِ نبویَس اَندَر. وۄنۍ ٲسٕس موج تہِ قریٖب عایشہ تہٕ صدیٖقہ رضی اللہ تعالیٰ عنہا. یہِ ٲس منٛزٕ یِوان مےٚ نِش تہِ سَمکھٕنہِ، مگر ییٚلہِ یہِ مےٚ نِش ٲس یِوان، یہِ اُمَتٕچ موج ؤنۍ تُہُس، کوٗر ؤنۍ تُہُس، ہمشیر ؤنۍ تُہُس. ییٚلہِ ماجہِ نِش ٲس یِوان عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہَس نِش، دَپان ییٚلہِ تہِ یہِ مےٚ نِش ٲس یِوان، یہِ ٲس یہِ شعر پَران. یہِ شعر ٲسٕس بہٕ بار بار بوزان. شعر کیٛاہ اوس؟ وَیَوْمُ الْوِشَاءِ مِنْ تَعْجِیبِ رَبِّنَا. کٲشُر ترجمہٕ کَرٕ بہٕ، وَیَوْمُ الْوِشَاءِ مِنْ تَعْجِیبِ رَبِّنَا.
معنی گو ہارک دہ چھ رب العالمین سند عجائباتن اندر کرشماتن اندر ہارک دہ بنو میان خاطر سبب یل میں اللہ تعالی ہن اون لوس مچن چشمن گاش یہ اس پڑھن ویوم الوشائی من تعجیب ربنا علا انہ من بلدت الکفر انجانی یہ دہ بنو سبب یل میں کفر چو ان گیٹو نش دت ربن نجات یل میں ایمان انک دت توفیق ذات ذل جلال حضرت اللہ یہ موج بوزن عائشہ رضی اللہ عنہ اک دو گو ام سن صبرک پیمان تہ لبریس ہو گبرا ہو جگرا ہو یارا ہو ٹاٹھا ثیشک یہ شعر پڑھن ات پت کن کیا تاریخ دپنس بوز بھائی ون ات پت کن کیا تاریخ بس انم مقدرن بس اکس عرب کس قبیلس لونڈی قربتن اصول متنال پت بانہ ماجن پت تہ شر رچھن مے اس نگاہ داشتس مز مے اس پرورش اندر یہز اک بچی اک امس بچی اس بہ کھاون چاون سران کر امس وز بہ نظر گزر تھاون امس بچی اس ہار لگت اک دو کور مے امس سران چونکہ سران کرنے وز کڑیم پلو نیبر ہار تہ کوڑ نیبر ام تھو یہ نزدیک ات اس تھوڑا وزل نشان تہ ات ہارس ات اس کی چیز تم تہ لگت یم وزر رنگس اندر اس اپر آئی گانٹ ام سمجھ یہ شاید ماز پھل ام نیو یہ پانس ست یہ ہار یم سات یہ ہار رو امس شہزاد امس امیر زاد کور یمو دپ ہے یہ نیو یم یم لونڈی چونکہ غریبس لاڑ ات کیا کرو غریبس دکہ دپن مے دپ مکھ ہے نہ سا ہے غریب چھس بہ مگر ژور چھس نہ غریب چھس بہ مگر دھوکہ زد چھس نہ خیانت کرن واجن چھس نہ مگر یم کت سا مانہ یمو مز وت اکھا دہ بیک امس کرو تلاشی کرکھ مے تلاشی ات درو نہ ہار مگر یمن آو نہ پچھے یمو دو ون کڑی ہن یہ برہنا امس کڑو ساری پلو نیبر مے کڑک پلو نیبر پوشید مقامس تام کرکھ مے تلاشی پوشید مقامس تام مگر یتھے پلو کڑک مے نیبر بس مے آئی اش ددرائے مے دوپ پروردگارا ون کر ہس بہ بے پردہ ون کر پنن چار ون کر پنن یت تہ گئی واریا بے پردہ عرشہ والے یت پھر امس پوڑی کور چار کر از یت امتس تہ چار آمین یا رب العالمین دپن مے چھ رشتہ ون جوڑنے برابر ون تج مے اچھی یوت تھود ون کور مے آلو یوت ون اسس نہ بہ ایمان ست مشرف کی مگر گوم دلس اندر دپن پود کرن وول چھ ذات باقی حضرت اللہ ون کور مے صرف تعلق استوار کرنچ سہی یوت کوشش یوت یہ گانٹ سوز واپس پروردگار ام تروب بری مجلس اندر یہ ہار پنہ توتہ مز نیبر یہ ہار یل نیبر درو ام سند توتہ مز یل اتس ووت یمو ون ہے معافی ہے غلطی گئی ہے تہمت لگو ہے الزام لگو ون کر معاف دک بس غریب چھس بہ مگر ون شوب نیون یہ بہن تہ کرس بہ بے پردہ تہ کرس بہ بے پردہ بس پرارتھنا گھ یوت تقدیر نیم یوت تقدیر قافلہ اکھ آو بہ تہ درائیس ات قافلس ست مگر یم باسے مے با اخلاق با ادب امس اکس صاحب سن ناو ہن بڑ رت پٹ امس صاحبس اس ناو محمد صلی اللہ علیہ پروردگار اس تہ کرنا زیارت محمد رسول اللہ صلی اللہ علیہ وسلم آج چھ ماہ رمضان المبارک یت پٹ یہ لونڈی رلوت اس تہ رلو با محمد رسول اللہ صلی اللہ علیہ وسلم درائیس ونم پن داستان دک زد چھس یا رسول اللہ پتر پیمس چھس یا رسول اللہ ناو چھم نہ ہن وول کانہہ ڈیر چھم نہ کن جائے کن جائے چھم نہ چھپن جائے دم حض یا رسول اللہ چار کروم حض
بہٕ حظ آیس کوٗر زٲنِتھ، بہٕ حظ آیس ہمشیر زٲنِتھ تُہنٛدِس خدمتس اندر، کر حظ میون چارٕ یا رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم دوٚپُکھ یہِ چھِ دَکہٕ دَد، یہِ تھاوَن بہٕ قریٖبٕے پانس۔ اللہ اکبر، لگہٕ ہس اتھ شفقتس تہٕ محبتس، لگہٕ ہس اتھ اخلاقہِ مُبارکہس۔ أمۍ سُنٛد دوٗریر کَرِ نہٕ برداش محمد رسول اللہ، أمِس تھایہِ مسجِدِ نبویَس منٛزٕے خوٗمہٕ گٲڑِتھ جِنابِ محمد رسول اللہ۔ وۄنۍ ہسا آسی ژےٚ پانٛژن وقتن نظر گُزر تھاوان، خبر ہیٚوان جِنابِ محمد رسول اللہ، ییٚلہِ تعلُق جوڑو پنٕنِس رۄبَس سۭتۍ۔ وۄنۍ چھَنہٕ یہِ پانٛژھ وقت پتہٕ کَنۍ پَرنٕے یوت، وۄنۍ کٔرٕکھ یہِ مُقرر، مسجِدِ نبویَس کر ژٕ صفٲیی، ژٕ گٔیَکھ خادِما مسجِدِ نبویَس۔ أمۍ سُنٛد چھُ پیغمبرِ کریٖم صلی اللہ علیہ وسلم لِوُن ڈُوُن کَرُن پَسنٛد، مسجِد نبویَس أمۍ سُنٛد واتُن کَرُن پَسنٛد۔ اَما کینٛہہ دۄہ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ أمِس اُمت چہِ کورِ لَبَن مسجِدِ نبویَس اَندَر، ہے ییٚتہِ ہَسا اوس گوٚبُر، ییٚتہِ ہَسا اوس جِگر، ییٚتہِ ہَسا اوس یار، ییٚتہِ ہَسا اوس دوس۔ یِم سٲری لفظ ہٮ۪کو کورِ پنٛنہِ ؤنِتھ، چھُ پَنُن جِگر آسان۔ کورِ مٲلِس پِرٛژھِو تُہۍ، دَپان چھُ ژٕے چھی ہیٚم ڈُکھ، ژٕے چھی ہیٚم یار، چوٗنٛکہِ اُمتُک روحٲنی مول چھُ محمد رسول اللہ۔ یِم چھِ أمِس پنٛنہِ کورِ ہُنٛد تلاش کَران، ہے ییٚتہِ ٲس کوٗڑا اَکھ، یہِ ٲس یَتھ مسجِد شریٖفَس لِوَن ڈُوَن، سۄ کَتہِ سۄ چھِ؟ فما تیا رسول اللہ، سۄ حظ گُزرے یا رسول اللہ۔ فسأل النبی صلی اللہ علیہ وسلم عنہ فقالوا مات افلا کنتم عازنتمونی به۔ ییٚلہِ تلاش تُلُکھ کَتہِ سۄ چھِ یہِ گوٚبُر، یا رسول اللہ صلی اللہ علیہ وسلم سۄ گُزرے، مگر گُزرے راتھ کیُتھ، تُہۍ ٲسِو آرامہِ مُبارکَس اَندَر، اَسہِ زور نہٕ مُنٲسِب، أسۍ ترٛاوو تُہٕنٛدِس آرامہِ مُبارکَس خلل۔ تۄہہِ اطلاع دِنہٕ بغٲر کٔر سۄ اَسہِ دَفن، تٔمۍ سُنٛد کَفن یہِ کوٚر اَسہِ پانَے یا رسول اللہ۔ فرمونَکھ الفاظ سَمجِو تُہۍ، افلا کنتم عازنتمونی به، کیٛاہ تۄہہِ دِتوٕ نہ اَمِچ اطلاع جِنابِ نبی برحق صلی اللہ علیہ وسلم؟ یہِ ٲسا عام کوٗڑا، یہِ ٲسا عام کوٗڑا؟ یہِ ٲس مسجِدِ نبویَس ڈُوَن واجِنۍ، یہِ ٲس مسجِدِ نبویَس منٛز لَسَن تہٕ بَسَن واجِنۍ، تۄہہِ زونوٕ نہٕ مُنٲسِب کینٛہہ، أسۍ کَرہون بیدار محمد رسول اللہ۔ دُلوٗنی علا قبری ہی او کالا قبرِ ہا، ہٲیِو وۄنۍ قبر أمۍ سٕنٛز، ییٚتہِ أسۍ یہِ دَفن کَرو، ہٲیِو قبر أمۍ سٕنٛز۔ قبرِ پٮ۪ٹھ پَڑِ حظ جِناز جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلمس اندر یِم تھٲیزیو الفاظ تُہۍ یاد، کِتاب الجنازس اندر فرموکھ، اِن ھٰذِہِ الْقُبُورَ مَمْلُوعَةٌ ظُلْمَةً عَلٰى اَہْلِہَا، یِمن اندر چھِ اندھیرا پن آسان، یِمن اندر چھِ اَنہِ گٔٹ آسان، یِمن قبرن اندر۔ مگر أمِس کورِ ہِنٛز اَنہِ گٔٹ کَرِ نہٕ برداش محمد رسول اللہ صلی اللہ علیہ وسلم۔ فآتا قبرہ فصلی علیہا، أمۍ سٕنٛز قبر ہٲیِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ قبرِ پٮ۪ٹھ آیہِ نبی آخر الزمان صلی اللہ علیہ وسلم تہٕ پٔرہَس نٮ۪ماز، نٮ۪مازِ جِنازٕ پوٚرُس قبرِ پٮ۪ٹھ جِنابِ نبی برحق صلی اللہ علیہ وسلمن فرمُکھ، ان اللہ عز و جل ینور حالہم بصلاتی علیہم، یِم قبرِ چھِ آسان اَنہِ گٹہِ سۭتۍ پُر، مگر ییٚلہِ یِمن پٮ۪ٹھ نٮ۪ماز چھُ پَران، ییٚلہِ جِنازٕ چھُ پَران کٲنٛسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یا مُوحِد چھِ جِنازٕ پَران أکِس رٮ۪وایتَس اندر ژَتجی، بیٚیِس رٮ۪وایتَس اندر ہَتھ، یا اَنہِ گٔٹ چھُ ژُلراوان، نٮ۪مازِ ہِنٛدِ برکت، دُہٕکہِ برکت، جِناز کہِ برکت پَروردِگار، مگر ییٚلہِ جِنازٕ پَرن وول آسہِ اِمامِ اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، بوٗزِو مُسلمانو، یِمن قبرن چھُ میانہِ جِنازٕ پَرنہٕ سۭتۍ مُنور کَرُن پَروردِگار، أمۍ سٕنٛز قبر تہِ کَرِ میانہِ جِنازٕ پَرنہٕ سۭتۍ مُنور ذاتِ پاکہِ حضرتِ اللہ۔ تعلُق جوڑُن پنٛنِس رۄبَس سۭتۍ، صحبت رسولِ اکرم صلی اللہ علیہ وسلم سۭتۍ، جاے مسجِدِ نبویَس اندر، ہمساے عایشہ تہٕ صدیقہ رضی اللہ تعالیٰ عنہا، قبرِ پٮ۪ٹھ پوٚرُس جِناز، اُمت خٲطرٕ روٗز سُنت،
اگر کانسی جناد آسی پیومت معمول نہ بناون کی کن سات چیر پہمت آو قبر پٹ ہکو جناز پڑھت کیاز امس خاتون تی جناز پڑمت جناب محمد رسول اللہ ربس سے جڑیو تعلق تپار کریاری پروردگار تپار دی تار پروردگار تپار کر مدد پروردگار یا پرن وہم گمان دی آسی ماہ رمضان چوانن تائی جوڑو ون تعلق کے تہن تعلق چھ کمزور تہن رشتہ چھ کمزور یمن رشتہ اس مضبوط تمن دت اللہ تعالی ہن یا دنیا اس اندر تہ کامیابی آخرت اس اندر تہ کامیابی تاریخ عرب پڑھو تھی پڑھو مین گوبے شخصش امس چھ سخ شوق بہ کر زیارت بیت اللہ مگر عیال چھ معصوم عیال چھ کمزور مگر امس دس گرک اک دو ام جذبن بہ کر زیارت بیت اللہ امن عیال بلوت دک مالس چھ آمت کر نماز پھٹنس بہ کر زیارت بیت اللہ پروردگار یہ جماعت تہ کرناو سانی والدین کرناو سانی احباب و اقارب کرناو الہی آسنا ساتے اجاب ماہ رمضان المبارک چی گژھکنا آز یت جماعت اس مہربان گژھکنا یت امت اس مہربان از ترائکنا مسجد حرامک درواز یل از ترائکنا مسجد نبویک درواز یل از کرہنا مسجد اقصا تہ آزاد آمین یا رب العالمین الہی آسنا ساتے اجابت مکس کن نیرہا بہرے زیارت کیا سا میلی بولو اس دبن چھن شے جار میلم تو اور وتی عید دل چ دبا رائے چل ہم ہجر ڈیشی عید اس نسا چھ ون مکہ یوت اشن ون مکہ المکرم یوت اش ون حرم چھ مدینہ منورہ تہ مگر حج چھ سوری مکہ المکرمہ اندر اور مدینہ شریف تہ دیت حرم قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم حرم کعبہ بیاخت تیوک حرم مبارک حرم کعبہ بیاخت تیوک حرم مبارک الشاہ رساہ لچھی فرمان مدینس الشاہ رساہ لچھی فرمان مدینس کیاز تت من چھ تامت ڈاپ ترویت صادق المسدوق تت من چھ تامت ڈاپ ترویت صادق المسدوق تت من چھ تامت ڈاپ ترویت صادق المسدوق تاروز جزاہ رحمت کے آثار مدین مولی صاحب نم چشم لوسم نظر دیوان ہاونا اللہ تم سرو وچھا یم گمیت سرشار مدین گبرو بہ کرو زیارت بیت اللہ تہد ما حرج تہد ما کانہہ معامل تہد ما کانہہ مسلہ عیال گو پنس ابا جانس ون کمائے کل چھک ژ زینن وول چھک ژ مینن وول چھک ژ انن وول چھک ژ اس معصوم اس ما گژھو غربت شکار اس ما گژھو فاقہ کشی ہند شکار اس ما گژھو لاچاری ہند شکار سوال چھ برحق مالی رکو قدم دپنکھ نہ اگر عیال گژھ فاقہ کشی ہند شکار میون حج چھ تیل صحیح کی اگر عیال گژھ مصیبت شکار میون حج چھ تیل صحیح کی مگر عیالس اندر اس بچی یہ سٹھا دیندار عیالس مز اس بچی یہ سٹھا ون پنن باین دمک بایو مرکو یہن ابا جان امس دل درامت
أمۍ سٕنٛدِس شوقَس مہٕ بٔنِو تُہۍ رُکاوَٹ، دِیِو أمِس کَرنہٕ زِیارتِ بیت اللہ. ہے بیٚنہِ جِگرِ، ہے فاقہٕ کٔشی ہِنٛدۍ شِکار گژھو، ہے مُصیٖبتٕکۍ شِکار گژھو. دوٚپنَکھ نہ نہ، رزاق چھُن سون ابا جان، رزاق چھُ ذاتِ پاکِ حضرتِ اللہ. وعدٕ کوٚرمُت رۄبَن، وما من دابتٍ فی الارض الا علی اللہ رزقها ویعلم مستقرها ومستودعها. بہم پارٕ پٔرِو تُہۍ، چھُنہٕ کانٛہہ جاندار روی زٔمیٖنَس پٮ۪ٹھ، چھُنہٕ کانٛہہ پَکَن وول روی زٔمیٖنَس پٮ۪ٹھ ییٚمہِ سٕنٛدِ رِزقُک ذِمہٕ دار چھُنہٕ پانَے ذاتِ پاکِ حضرتِ اللہ. رۄب زانَن کُس کَتھٮ۪ن حظ چھُ لَسَن تہٕ بَسَن، توٗرۍ چھُس واتناوان تٔمۍ سٕنٛدِ جِنسی اَنوا مُطابِق رِزق ذاتِ ذوالجلال حضرتِ اللہ. أمۍ ییٚلہِ قرآن دیُت گواہ، أمۍ ییٚلہِ عقیٖدٕ ووٚن، بٲے گٔے خاموش، چوٗنٛکہِ مُسلمان ٲسۍ. فرمون حظ گٔژھِن ابا جا، گوٚو ابا جا. تیٚلہِ ٲسۍ ترٛےٚ رٮ۪تھ لَگان، ژور رٮ۪تھ لَگان، ٲسۍ نہ لَگان پانٛژھ رٮ۪تھ لَگان، شےٚ رٮ۪تھ لَگان. تۄہہِ آسہِ وٕچھمُت، آز دِژ اللہ تعالیٰ ہَن سہوٗلیت، مگر آز گوٚو سانیو گۄناہو ہِنٛدِ وجہ مسجِدِ حرامُک دروازٕے بنٛد، مسجِدِ نبویُک دروازٕے بنٛد. پَرُس تہِ گٔے زِیارتِ بیت اللہ محدوٗد، یِہُس تہِ چھَنہٕ پَتہ یُس کَرنایا یَتھ اُمَتَس حجہِ بیت اللہ ذاتِ پاکہِ حضرتِ اللہ. ترٛاو ابا جان، یہِ چھُ حجِک ارکان والَن نَکھٕ، یہِ چھُ مکہ المکرماہَس اَندَر، مگر مےٚ چھِ ییٚتہِ رۄب عیال گوٚو فاقہٕ کٔشی ہُنٛد شِکار. عیال ووت بیٚنہِ کُن، دَپیٛاوٕے نہ تَمہِ ساتہٕ پوٚرُتھ قۄران، تَمہِ ساتہٕ پوٚرُتھ حدیٖث، تَمہِ ساتہٕ بوٚوُتھ عقیٖدٕ، وۄنۍ کیٛاہ کَرو؟ دوٚپنَکھ چارٕ ساز چھُ پَروَردِگار، تٔمۍ آسہِ چارٕ کوٚرمُت. تاریخِ عرب وَنَن، دَپَن اَپٲرۍ لوٚگ بادشاہَس چَکَر، زٕ رٮ۪وایتہٕ چھِ، یا اوس یہِ آمُت جنٛگ لٔڑِتھ، یا اوس یہِ آمُت شِکار کٔرِتھ. بادشاہَس لٔج ترٛیش، بادشاہَس لٔج ترٛیش. أمۍ ووٚن کارَندَن سِپاہَن، میٛانہِ ترٛیشہِ ہُنٛد کٔرِو اِنتِظام. یِمو دِژ أنٛدۍ پٔکۍ نظر، کِہُر چھُنہٕ کُنہِ جایہِ، اَتہِ لوٚب یِمو پاڑا اَکھ. یِم گٔے اَتھ جھونٛپڑی کُن، پاڑِ کُن دَستَک دِتُکھ، یَپٲرۍ چھُ بادشاہِ وقتہٕ سُنٛد گُزر، ترٛیشہِ کَٹورا دِیِو، ترٛیشہِ پیٛالہٕ دِیِو، ترٛیشہِ گِلاسا درٛیِو، ترٛیشہِ لوٹا دِیِو. دِژٕکھ ترٛیش، آیہِ بادشاہَن ییٚلہِ ترٛیش چے، ہے یے چھُ ریگِستان، ہے ییٚتہِ نہٕ چھُ کُنہِ جایہِ آبُک اِنتِظام، تۄہہِ کَتہِ اوٚنوُ آب؟ او کِہو پٲر، اَتے اوٚن اَسہِ آبہٕ کَٹورا. اچھا حق بَنَن، بہٕ چھُس بادشاہ، اَتھ گَرَس مہ کُنہِ قٕسمٕچ سختی، یہِ گَرٕ مہ کُنہِ قٕسمٕکہِ مُصیٖبتُک شِکار، بہٕ دِمہٕ ہا نظر اَتہِ، تۄہہِ کیٛاہ آو نظرِ؟ یِمو دوٚپُکھ ییٚلہِ اَسہِ رۄیَن کُن ترٛٲو نظرا، اَسہِ آے مُصیٖبتٕکۍ آثار نظرِ. بادشاہَن تُل پَنُن قدم، ییٚلہِ یہِ جھونٛپڑی کُن ووت، پاڑِ کُن ووت، أمۍ ییٚلہِ معصوٗم عیال وٕچھ، أمۍ ترٛوو پنٛنہِ مقدوٗر مُطابِق کینٛژھا، پنٛنہِ وُسعت مُطابِق کینٛژھا، مگر اعلان کوٚرُم، دوٚپُن من احبنی وافقنی، من احبنی وافقنی، ییٚمِس بادشاہ ٹوٹھ سُہ کٔرِن میٲنۍ موافقت، مےٚ ترٛٲیِو دہ دیٖنار، پنٛژاہ دیٖنار، ہَتھ دیٖنار، أمۍ میانیو سِپاو، أمۍ میانیو کارندو، تُہۍ تہِ ترٛٲیِو پانٛژھ پانٛژھ، دہ دہ، وُہ وُہ، زٕ زٕ، ژور ژور دیٖنار اَتھ پاڑِ کُن. اَتہِ سَمیو بوٚڑ اَمبار، بٲے گٔے خۄش، دوٚپُن غریٖبی ژٔلرٲو، پَروَردِگارَن أمیٖر بَنٲے ذاتِ ذوالجلال حضرتِ اللہ. مگر یہِ بیٚنہِ جِگر، یِمَے کورِ کٔرِن ژٮ۪تھ مےٚ نصیٖب پَروَردِگار، کٔرِن حظ سانٮ۪ن کورٮ۪ن تہِ دیٖن دٲری عطا پَروَردِگار، ؤلِن حظ سانٮ۪ن کورٮ۪ن تہِ حیہُک لِباس، کِردارُک لِباس، شرمدٲری ہُنٛد لِباس، دِیِن سانٮ۪ن کورٮ۪ن تہِ قۄرانہِ پاک پَرنُک توفیٖق، آمیٖن یا رب العالمیٖن. بیٚنہِ وَدَن عیال آسَن، ہے بیٚنہِ جِگرِ خوشی، أسے غُربت نِش دوٗر کٔرۍ پَروَردِگارَن، بایو یہِ مےٚ آو اَتھِ تیاوُ نہٕ تۄہہِ اَتھِ کینٛہہ. دوٚپیس کیٛاہ؟ دوٚپنَکھ مخلوٗقُن نظر الینا فقتنینا، مخلوٗقُن نظر الینا فقتنینا، فکیف لو نظر الخالق الینا. ترجمہ گوٚو،
رب سن مخلوق گو اس کن نظر کرم کرن تو اس بنے امیر مگر سوچن چھس یل پن نظر کرم کر پروردگار یل پن نظر کرم کر ذات ذل جلال حضرت اللہ یہ گئی رب العالمین سنز مخلوق سن کرم نوادی مگر یل پن کرم تھا یت گر شامل پروردگار یل پن نظر کرم کر ذات پاک حضرت اللہ تم سات کوتا گژھو اس مالا مال اس کتے گژھو سرفراز اس کتے گژھو کامیاب کامران پروردگار یت جماعت اس کر نظر کرم پروردگار سن سیالس کر نظر کرم پروردگار یت امت اس کر نظر کرم یم امت چی ورگن سنائی دیتار آمین یا رب العالمین ماہ رمضان المبارک تعلق جوڑو پنس ربس سے یقین کرو پس کرو پنس ربس پہ بیے کانس نا امس رب سن کرو عبادت امس ربس سے تھو پن رشتہ ایمانی لحاظ اعمال صالحاتو لحاظ اعتقاد لحاظ تھو مضبوط مستحکم صحیح تو درست کیا پہ اللہ تعالی مٹھاس کرن عطا سکون کرن عطا قرار کرن عطا کامیابی تو کامرانی کرن عطا پہ اکس انسانس نہ غربت روزان نہ لاچاری روزان نہ بے بسی روزان نہ پریشانی روزان نہ اخ انسان تیل دنیا اندر در در کے ٹھوکرے کھیون اس در در کے ٹھوکرے کھیون یپر تہ فٹ بال ہند پٹ گندان یپر تہ فٹ بال ہند پٹ گندان یپر تہ آہو دری تو آہو بکا یپر تہ آہو دری تو آہو بکا اکہ دہ کووڈ 19 بیے دہ بیاکھ معاملہ بیے دہ بیاکھ معاملہ بیے دہ بیاکھ معاملہ یہ ام کے وجہ کہ اللہ تعالیٰ ست پن رشتہ گمت مضبوط مستحکم کرن کی ماہ رمضان المبارک تراوی پرن خاطر تہ زیادہ تیار کی تلاوت کرن خاطر تہ زیادہ تیار کی صدقہ خیرات کرن خاطر تہ زیادہ تیار کی اگر تو پنن اسلافن ہنز سیرت پڑھو تم اس ماہ رمضانی اوت کیا ماہ رمضان نیبر تہ پن لمحات رب العالمین سندس تعلقس اندر مضبوط مستحکم دیوان پیش کرت یمہ امتک زہ محدث گزرے مت اکھ گو سفیان ثوری رحمت اللہ علیہ بیہ گو فضیل بن ایاز رحمت اللہ گوبر مین تھوین یاد بڑ دوم صدی ہجری ہند دوم صدی ہجری ہند محدث فضیل بن ایاز رحمت اللہ علیہ بیہ سفیان ثوری رحمت اللہ علیہ یمے اس حرم کعبس اندر کرن اللہ تعالیٰ ست پن رشتہ مضبوط مستحکم ات من آب دمزم اویلیبل ات من سوکھی روٹی اویلیبل ہوش ٹوچ یم اس وزن آون کتے یم اس وزن آون آب دمزم اندر پتہ اس یہی ٹوٹ کھون اس گورنر اس مکہ المکرمہ تم سن بنگلہ اس حرم کعبس نزدیک ات کن تہ اس نظر پیون پانس ست گفتگو کرن پانس ست کت کرن پتہ اس ونن واللہ لو یعلم الملوک ما نحن فی ہر گئی وقت گورنر یہ سن مٹھاس یہ سن سکون یہ سن لذت یہ سن چاشنی محسوس کرے یس اس ہوش ٹوچ من اللہ تعالیٰ ہن تھمس لذت تو چاشنی بنگلن اندر چھن سکون تو قرار اگر امس بادشاہ فکر تر یمن کوتا چھ لذت تو مزہ ہر مقابس من ہوش ٹوچ کھن سیت اس اللہ تعالیٰ سندس عبادت مز لذت عبادت اندر مد اگر امس بادشاہ یہ پتہ لگے پان ون کت کر لجادلون علی ذلک بالسیوف ضرور کر بادشاہ اس سیت لڑائی تلوار سیت کر اس سیت لڑائی دپی یہ سکون دیو مے تو یہ مہ لگو تہہ اللہ اکبر اگر امس پتہ لگے یہ چاشنی تو یہ لذت کچھ یہ تعلق گسن پنس ربس سیت ازک خطب اخری واقعہ کر بہ پیش لذت تعلق یل گھ پہ کچھ لذت تو پہ کوتاہ مزہ عبادت پہ کر ژاس پت کن یل تروی پڑو پہ گھا امس اخ پار گوب پہ گھا امس رکو تو سجدہ گوب یل خباب بن ادی سوری پڑو رضی اللہ تعالیٰ یل خباب بن ادی پھاسہ خاطر آو تیار کرنا یم جیلن اندر اللہ تعالیٰ کر نکھ آداد یل امس سزا یافت قدس سزہ وقت واتن
أمس جیلر ونان دپن چھ ژما چھ کان اخری خواہش أڑ چھ ونان مے دیو پھلن ڈش أڑ چھ ونان بہ کرہا پنس عیال ست ملاقات أڑ چھ ونان بہ کرہا پنس گھر بٲژ ست ملاقات خبیب بن ادیس تہ دوپک دپیس ہے ون چھ ژے پھس ژما کیا تما سو تما انو ہے جمع ژما کیا اخری خواہش آ مے چھ اخری خواہش ذرا کز پڑھا بہ در دربار حضرت اللہ خبیب بن ادی رضی اللہ تعالیٰ عنہ خبیب بن ادی دپن مے ییل نماز لج نماز اس میں واریا پرمت اوت تام مگر ییل ربس ست چھ تعلق آسن پتہ چھ نماز الگ مزہ یوان پتہ چھ تلاوتس الگ مزہ پتہ چھ واز تبلیغس الگ مزہ ییل نہ تعلق آس ربس ست سوری قرآن پڑھتن پتہ چھ مزہ یوان خبیب بن ادی ونن رضی اللہ تعالیٰ عنہ نماز اس میں پڑھمت مگر امہ سات اس میں زیادہ تعلق کیازی یم اس میں اخری لمحات یتھ دنیاہس اندر یم سات میں یہ نماز لج اللہ تعالیٰ چھ بہتر زانن کس مزہ آیا بہ زیتراو یہ نماز مگر مے ژھوٹرو یہ نماز امہ موجوب ژھوٹرو مے دوپ امس کافرس مہ گژھہ خیال یہ کھوژ موتس اوے زیتراو یل نماز سلام پھرن دوپنک سہ آیا مزہ عبادتس واریاہ کرہ زیوٹ رکو تو سجدہ مگر تہ گژھہ پن جائے خدشات شاید چھ یہ مسلمان موتس کھوژن شاید کھوژ ات موتس اوے پڑھ نماز زیٹ مگر مزہ چاشنی یہ ربس سے تعلق آس مضبوط مستحکم یہ ماہ رمضان پیغام و آخر دعوانا ان الحمدللہ رب العالمین.